محمد وعجل فرجهم۔ یا اللہ۔ کُنُم نۄقصانِ عقل نافع۔ بے سوٗد دیٖن بہٕ دُنیا۔ صلوات۔ اللهم صل على محمد۔ کُنُم نۄقصانِ عقل نافع۔ بے سوٗد دیٖن بہٕ، ؤنِو دُنیا۔ دُنیا۔ اللهم صل على محمد وآل محمد۔ کوٚرُم نقدِ جان صرف، ؤنِو عصیان سیوٚدُے۔ کوٚرُم نقدِ جان صرف عصیان۔ صلوات۔ اللهم صل على محمد وآل محمد۔ مقصود سوٗد و زیان۔ بنظر نہ آمو، بنظر نہ اللهم صل على محمد وآل محمد۔ سوٗد و زیان، یعنی نفع تہٕ نۄقصان، یہِ آو نہٕ اَتھِ تہٕ اَمے تَلہٕ آو اَسہِ اَتھِ ییٚمہِ مرثی ہُنٛد ناو تہِ اَصٕل وقت۔ اللهم صل على محمد۔ مقصود سوٗد و زیان۔ بنظر نہ آمو، بنظر نہ اللهم صل على محمد وآل محمد۔ کٔرٕم نہٕ چٲنۍ بندگی، سپنُم دیبایہِ زندگی، یوٚتَتھ تامو فرسوٗد یوتَتھ تام۔ بندگی سپنُم دیبایہِ زندگی، یوٚتتام فرسوٗد یوت اللهم صل على محمد وآل محمد۔ صاحبِ کلام سُنٛد روح تازٕ گژھنہٕ خٲطرٕ۔ تہٕ افضل صٲبس چھُ مول تہِ گُزریومُت ییٚمہِ دُنیا، موج تہِ گُزریمٕژ۔ تِہنٛدِ روح تازٕ گژھنہٕ خٲطرٕ کرو ہدیہ جناب زہرا سلام اللہ علیہا سۭتۍ بلند صلوات۔ اللهم صل على محمد وآل محمد۔ کٔرٕم نہٕ چٲنۍ بندگی، سپنُم دیبایہِ زندگی، فرسوٗد یوت اللهم صل على محمد وآل محمد۔ صاحبِ کلام، اللہ تعالیٰ ؤنِس پننہِ رحمت سۭتۍ، فرماوان، کُنُم نۄقصانِ عقل۔ خۄدایہِ، مےٚ کوٚر پننہِ عقلہِ ہُنٛد نۄقصان، تہٕ نۄقصانٕے درٛاس کٕننہِ۔ اگر اِنسان نۄقصانُک سودا کرِ، تَتھ یِیا فٲیدٕ؟ تَتھ یِیہِ نۄقصانٕے تور۔ نافع بے سوٗد دیٖن بہ دُنیا۔ بے سوٗد گوٚو مےٚ یہِ دیٖن تہِ تہٕ دُنیا تہِ، مےٚ آو نہٕ کٕہٕنۍ فٲیدٕ، تِکیٛازِ مےٚ کوٚر پننہِ عقلہِ ہُنٛد نۄقصان تہٕ أتھۍ اوسُس باپار کران، أتھۍ اوسُس تجارت کران۔ اکثر وقت۔ اللهم صل على محمد وآل۔ کوٚرُم نقدِ جان صرفِ عصیان۔ خۄدایہِ، یہِ یُس زن مےٚ یہِ زُو دِژٲتھ ژےٚ، یہِ اوس مےٚ نقد مال، نقد پونٛسہٕ، نقد دولت کریتھ ژےٚ مےٚ عطا۔ مگر مےٚ کوٚر یہِ زُو خرٕچ کتھ منٛز؟ مےٚ کوٚر یہِ جان خرٕچ کتھ منٛز؟ صرفِ عصیانس منٛز، یعنی گۄنہن منٛز کوٚرُم خرٕچ۔ سپنُم دیبایہِ زندگی یوٚتَتھ تام، یعنی یوٚتام مےٚ یہِ دیبایہِ زندگی فرسوٗد سپٕز، فضوٗل سپدے، یعنی مےٚ آو نہٕ اَتھ فٲیدٕ کِہیٖنۍ، مےٚ آو نہٕ کٕہٕنۍ حٲصِل۔ اکھ صلوات پٔرِو۔ اللهم صل على محمد وآل محمد۔ مولُس مۄلہٕ مالٕچ مالے، فردا ؤنۍزیو وۄنۍ ما کینٛہہ لو فردا۔ صلوات۔ اللهم صل على محمد وآل محمد۔ وولُس مۄلہٕ مالٕچ مالے، وۄنۍ ما کینٛہہ لو فردا، فردا۔ اللهم صل على محمد وآل محمد۔ کوٚرُم نہٕ چانہِ وَتہِ سودا گرا۔ درٛاسو داگرا۔ ناپۄختہٕ محمد وآل محمد۔ کوٚرُم نہٕ چانہِ وَتہِ سوداگرا۔ درٛاسو داگرا۔ نا پۄختہٕ خامو، نا پۄختہٕ۔ اللهم صل على محمد وآل محمد۔ راوروم عمرِ ہیوٗ متاع، از زِشتی خطا اعمال نامو بوٚرُم اعمال نامو۔ اللهم صل على محمد وآل محمد۔ راوروم عمرِ ہیوٗ متاع، از زِشتی خطا اعمال نامو بوٚرُم اعمال نامو۔ اللهم صل على محمد وآل محمد۔ خدایا، زانٛہہ کوٚرُم نہٕ یتھ دُنیاہس منٛز یِتھ چانہِ وتہِ سودا۔ بہٕ درٛاس یتھ دُنیاہس منٛز نا پۄختہٕ خام سوداگر۔ اکھ صلوات پٔرِو۔ اللهم صل على محمد وآل محمد۔ ژےٚ کریتھ مےٚ بہتریٖن مال و متاع یتھ دُنیاہس منٛز دِژٲتھم، سۄ گٔیے عمر۔ مگر مےٚ کٔر یہِ عمر ضایع گۄنہن منٛز، لالچہِ منٛز تہٕ بیٚیہِ کتھ؟ عصیانن منٛز۔ اکھ صلوات۔ اللهم صل على محمد وآل محمد۔ راوروم عمرِ ہیوٗ متاع، از زِشتی خطا بوٚرُم اللهم صل على محمد وآل محمد۔ پھِروُس دلالِ نفسن دیار بہ دیارے، دیار بہ اللهم صل على محمد وآل محمد۔ پھِروُس دلالِ نفسن دیار بہ ہٮ۪تھ ہوا و ہوسٕکۍ دینارے سیوٚدُے۔ اللهم صل على محمد وآل۔ ییٚمہِ نفسن پھِروُس دیار بہ دیار، ہٮ۪تھ ہوا و ہوسٕکۍ دینار۔ خدایا، پھِروُس دلالِ نفسن دیار بو، ہٮ۪تھ ہوا و ہوسٕکۍ دینارے، ہوسٕکۍ ہوا و ہوسٕکۍ دینارے، تہٕ مےٚ کیٛاہ کوٚر؟ خدایا، تیُتھُے کھوٚٹ مال ہیٛاوٮ۪م یہِ بٲزۍ گارے، ہیٛاوٮ۪م یہِ خریدارے، یُس نہٕ رٹہِ پگاہ۔ یُس نہٕ رٹہِ پگاہ خریدارے۔ معبودا، تیُتھُے کھوٚٹ مال بٲزۍ گارے، ہیٛاوٮ۪م یہِ یُس نہٕ رٹہِ پگاہ۔ خدایہِ، مےٚ چھُ صرف یتھ دُنیاہس منٛز سودا کوٚرمُت گۄناہن ہُنٛد۔ اتھ کُس ہیٚیہِ مےٚ پگاہ مٔلۍ؟ خدایا، تیُتھُے کھوٚٹ مال ہیٛاوٮ۪م یہِ یُس نہٕ رٹہِ پگاہ۔ اللهم صل على محمد وآل محمد. زونُم نہٕ تاوٲنی، سیوٚدُے ؤنۍزیو دُنیا بازار یہِ۔ زونُم نہٕ تاوٲنی بازار اتھ منٛز زندگٲنی چھِ، گویا ؤنۍزیو سیوٚدُے، أنی گویا۔ نقش بر آب و نقش بر آب۔ محمد وآل محمد۔ زندگٲنی نقش بر آب، یعنی ناپایدار۔ آبس پٮ۪ٹھ بنٲوو تصویٖر، سۄ روزِ ناپایدار۔ نقش بر آب چھُس مالا مال الوان الوان مکرٕکۍ اسبابو مال و اسباب۔ صلوات۔ پنٕنۍ حاجت روا گژھنہٕ خٲطرٕ، بٮ۪مارن نِش شفایابی خٲطرٕ پرو بیٛاکھ اکھ بُلند صلوات۔ اللهم صل على محمد وآل محمد۔ سر امیُک بایُک انتفاع چھُ تاونے عینِ۔ سر امیُک بایُک انتفاع چھُ تاونے عینِ۔ دپان سر امیُک بایُک انتفاع چھُ عینِ۔ بایہِ اسنہٕ پلہِ پاوانے ہارا پلہِ پاوانے۔ صلوات۔ اللهم صل على محمد۔ خدایا، سر امیُک بایُک انتفاع چھُ عینِ تاوانے، عینِ۔ بایہِ اسنہٕ ہارا پلہِ پاوانے۔ اللهم صل على محمد وآل محمد۔ تولُم نہٕ امیُک مقدار، نفع نقصانے، نفع اللهم صل على محمد وآل محمد۔ تولُم نہٕ امیُک مقدار، نقصانے نفع۔ زانے آنا تہِ عقلہِ ہٕنٛدِ میزان۔ یہِ پتہ نۄقصان کتھ منٛز چھُ تہٕ نفع کتھ منٛز چھُ۔ اللهم صل على محمد وآل محمد۔ خدایا، تولُم نہٕ امیُک مقدار نفع۔ تہِ عقلہِ میزانٕے ہٕنٛدِ۔ اللهم صل على محمد وآل محمد۔ کوٚرمُت چھُن کٕننس وایا پشیمان، ؤنۍزیو سیوٚدُے، اما چھُس پشیمان۔ پگاہ بیزر وٹہٕ کیٛاہ، وٹہٕ کیٛاہ۔ اللهم صل على محمد وآل محمد۔ مختصر کرو بس۔ ادٕ تِہُنٛدُے پار چیٚیہِ جگر۔ امام حسین بہادُرِ بے بہادُرا۔ اللهم صل على محمد وآل محمد۔ کرِ ییٚلہِ الستٕکہِ بازار، ؤنِو سودا سیوٚدُے۔ خوش آلامو با۔ اللهم صل على محمد وآل محمد۔ ہیٚتِن مٔلۍ نقدِ جانس أسۍ پنٕنۍ جان فدا غلامو، جان فدا غلامو۔ اللهم صل على محمد وآل محمد۔ روزِ الست، ییٚمہِ ساتہٕ نہٕ کانٛہہ چیٖزا خۄداوندِ کریٖمن خلق اوس کوٚرمُت، خۄداوندِ کریٖمن سوٚمبرٲے سٲری ارواح، سٲری روح سوٚمبرٲیِن۔ تہٕ یِمن ہیوٚتُن اکھ بیعہ اکھ، مگر اتھ خۄداے سٕنٛزِ وتہِ منٛز بہرے نہٕ انبیا تہِ سودا کرنس۔ تہٕ امام حسین علیہ الصلوۃ والسلامن ہیٚژ یہِ امتِ خیر الانام، امتِ رسول اللہ صلی اللہ علیہ وآلہ وسلم، پننِس جانس مولہِ اکھ صلوات۔ اللهم صل على محمد وآل محمد۔ کرِ ییٚلہِ الستٕکۍ بازار، ؤنِو سودا، خۄش ہیٚتِن مٔلۍ نقدِ جانس أسۍ پنٕنۍ جان فدا۔ اللهم صل على محمد وآل محمد۔ اتھ سوداس ہارن ہٮ۪مت انبیاء۔ تس سوا پوٚتُس کرن جگر کۭژاہ تس سوا۔ ییٚلہِ عالمِ زر زبانہِ قۄدرت کرِ ندا، کرِ ندا۔ خالقِ ارواح، اجسام و اجسام۔ اللهم صل على محمد وآل محمد۔ خالقِ ارواح و اجسام، ییٚمہِ ساتہٕ ندا کرِ خداوندِ کریم، چھُنا تۄہہِ منٛز کانٛہہ صاحب دِلا مٔلۍ ہیٚیہِ اُمتِ خیر الانام، خیر الانام۔ صلوات۔ اللهم صل على محمد وآل محمد۔ چھُنا تۄہہِ منٛز کانٛہہ صاحب دِلا مٔلۍ ہیٚیہِ اُمتِ خیر الانام؟ اللهم صل على محمد وآل محمد۔ خداوندِ کریم سٕنٛدِ طرفہٕ یی ندا، تۄہہِ منٛز چھا کانٛہہ صاحبِ ہمت، صاحبِ دل، یُس مٔلۍ ہیٚیہِ اُمتِ خیر الانام؟ مگر دپان کیٛاہ سپُد؟ کیٛاہ ندا سپُد خالق سٕنٛز؟ بہٕ ہاس تَمہِ کِس سوداگارے، سُہ سوداگار۔ جان کرِ نثارے، کرِ میانہِ وتہِ جان کرِ نثارے۔ بہٕ ہاس تٔمہِ کہِ سوداگرے، سُہ سوداگر۔ میانہِ وتہِ جان تتھ بدل کیٛاہ دِمس بہٕ؟ تتھ بدل دِمس پگاہ اختیارے کُل۔ مۄکلاوِ أسۍ یہِ از نارے۔ از تتھ بدل دِمس پگاہ اختیارے کُل۔ مۄکلاوِ أسۍ بوٗزتو اتھ بشرس بازارے تمہِ۔ ییٚلہِ سپُن کُنژاہ ییٚلہِ نہٕ کانٛہہ سپُد خریٖدار اتھ بیع شرس، مگر کیٛاہ سپُد؟ دپان تانۍ عرض کرِ امام حسین نامدار، اتھ مالس بہٕ تیارے مشتری، بہٕ چھُس تیار۔ تانۍ عرض کرِ امام حسین نامدار، ما آسہِ جناب حسین ووٚنمُت، دپہِ خدایا، بہٕ چھُس تانۍ عرض کرِ امام حسین نامدار، چانہِ دِمہٕ جان، ہٮ۪تھ جگر پارے، ہٮ۪تھ جگر۔ دوستدارے نار نِش رچھکھ۔ معبودا، وتہِ چانہِ دِمہٕ جان، جگر پارے ہٮ۪تھ جگر۔ نار نِش رچھکھ خۄدایَس تہِ ہٮ۪وان جناب حسین علیہ الصلوۃ والسلام وعدٕ کہِ میٲنۍ دوستدار رٔچھکھ پگاہ نارِ جہنم نِش۔ آے معبودا، کران تریش تریش مارے گژھِ۔ قبول امارے محب۔ خدایا، کران تریش تریش گژھ۔ چھُم قبول محب۔ کران تریش تریش مارے گژھ۔ چھُم قبول محب۔ کران تریش تریش گژھ۔ چھُم قبول محب۔ اَسہِ کیٛاہ ذِمہٕ دٲری چھِ؟ دپان أسۍ جامن کٔرِتھ پار۔ آ قیامت تیٚلہِ وَدو زار زارے۔ کٔرِتھ جامہٕ قیامت تہِ واتو۔ یِتھ پٲٹھۍ وَنان جناب حسین علیہ السلام۔ تا قیامت تہِ واتو۔ مۄہرِ نوبوت شاہ سوارے شاہ۔ پٔرِتھ تہِ میوٗلُے نہٕ وَرگُزارے۔ مۄہرِ نوبوت۔ جناب حسین علیہ الصلوۃ والسلام سُنٛد سرہاے اطہر بَہہِ ضربہِ جُدا کوٚر۔ اتھ سرس کٔرِکھ پانٛژھ مقبر، اکھ جاے یاد، مےٚ دیٖزیو معٲفی۔ ساتہِ سرہاے اطہر دشتِ طلہس پٮ۪ٹھ اوس، یزید لعین اوس تختس پٮ۪ٹھ شراب چٮ۪وان۔ دپان حض، چوبہِ خضرانہ مۄکلو یزید لعینن۔ اَمے چوبہِ خضران سۭتۍ چھِ جناب حسین علیہ الصلوۃ والسلام سٕنٛدٮ۪ن دندانہِ مبارکن سۭتۍ بدسلوکی کران، بدتمیزی کران۔ مگر اکھ اکھ زیر ییٚمہِ ساتہٕ دِوان چھِ، اکھ اکھ پام چھِ دِوان جناب حسین۔ مگر بس پام دِژنَس۔ دوٚپنَس، یا حسین، تُہۍ ؤنۍزیو زورٕ وارَے۔ از کتہِ چھی باب؟ از کتہِ چھی باب؟ ذوالفقارے مشہِ ہٮ۪س کڈ۔ از کتہِ چھی باب؟ مشہِ ہٮ۪س کڈ۔ بیٛاکھ پام کیٛاہ دِژنَس؟ دوٚپنَس، یا حسین، از کِتھ دٮ۪دِ چانہِ قبرِ منٛز قرارے۔ از کِتھ دٮ۪دِ چانہِ قبرِ منٛز۔ پارے آیہِ کوٗن کفنہٕ۔ آیہِ کوٗن کفنہٕ۔ کِس پام دِژ یزید؟ آیا حسین، از کِتھ دٮ۪دِ چانہِ قبرِ منٛز؟ کِس پام دِژ یزید لعینن؟ آیا حسین، از کِتھ دٮ۪دِ چانہِ قبرِ منٛز؟ آیہِ کوٗن کفنہٕ۔ مگر عزادارو، جناب عباس علیہ الصلوۃ والسلام سٕنٛز پام کِتھ پٲٹھۍ دِژ أمۍ یزید لعین؟ دوٚپنَس، یا حسین، یہِ چھِ یِہوے علمدارے۔ یاد کران، یس کوٚرہے پارٕ پارے، یس کوٚر۔ جناب عباس المرید صاحب۔ آز کتہِ چھِ ووے اللہ۔ یس کوٚر۔ بس، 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 صلی اللہ علیہ وسلم۔ بس، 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 صلی اللہ علیہ وسلم۔